تشنہِ۔ یِمن چھُم بہٕ ضوٚرَتھ۔ لہذا بہٕ چھُسو تۄہہِ دَپان، تُہۍ نیٖرِو میٛانہِ خیمہٕ منٛز۔ توجہ تھٲیزیو۔ یعنی امام چھُ فرماوان، مےٚ نہ چھَنہٕ تُہٕنٛز ضروٗرت، یِمن ہا چھِ میٛانہِ خوٗن، تُہۍ نیٖرِو۔ ییٚمہِ ساتہٕ امام علیہ السلامن یہِ خطبہٕ دیُت، اَمہِ پتہٕ اوس اَتہِ شمع اکھ، یہِ کوٚرُن ژھٮ۪تہٕ۔ ییٚلہِ ژھٮ۪تہٕ کوٚرنَس، تُہۍ ما چھِو منٛدچھان؟ نیٖرِو اَنہِ گَٹہِ منٛز۔ اور یہِ تہِ چھُ امام فرماوان، بہٕ حض چھُسو تۄہہِ وعدٕ کران، ضامن بنان کہِ بہٕ کرو پگاہ پننِس جدس رسول اللہ صلی اللہ علیہ وآلہ وسلمس نِش تُہنٛز سفٲرِش۔ ییٚمہِ ساتہٕ بیٚیہِ چراغ کوٚرُن روشن، اَتہِ وٕچھِن یِم تلوارٕ کٔڑِتھ، یُس تۄہہِ بوٗزمُت چھُو، کِتھ پٲٹھۍ کٔر تِمو وفادٲری۔ أسۍ کرو امامس عرض، یا امام، أسۍ سپنٲیِو قۄربان اتھ کلامس۔ اگر از عصرِ عاشورہ چھُکھ ونان، مےٚ کٔرۍتو مدد، راتھ کیازِ اوسُکھ دپان یِمن تُہۍ؟ چھُنہ، وٕچھِو امام سٕنٛز لاجِک کیٛاہ چھُ، امام کیٛاہ چھُ یژھان دُنیاہس ہاوُن۔ آغا، اگر از چھُکھ ونان نیٖرِو، بہٕ ہا کڑو تُہۍ ییٚتہِ، مےٚ نہ چھَنہٕ تُہنٛز ضروٗرت، نیٖرِو، مگر صُبحن کیٛازِ چھُکھ دِوان صدا؟ أین الفرسان الحجا، اے میٛانیو شیرو کتہِ چھِو؟ هل من ناصر ینصرنی، هل من مغیث یغیثنی۔ آغا، ییٚتٮ۪تھ چھُ دِوان فریاد، ییٖتو، ییٚلہِ نہٕ کٕہٕنۍ چھُ۔ ییٚلہِ چھی، اَتٮ۪تھ چھُکھ نہٕ یِمن دَپان، نیٖرِو۔ امام، بوٗزِو جملہٕ، یُس تاریٖخس منٛز چھُ آمُت لیکھنہٕ، امام سُنٛد کلام، دوٚپنکھ، بہٕ چھُس اَمہِ مۄکھٕ دِوان شبِ عاشورہ صدا، چوٗنٛکہِ یہِ خۭمہٕ چھُ، یہِ حض چھُ پاک اِنسانن ہٕنٛز۔ یہِ حض چھُ با کردار اِنسانن ہٕنٛز۔ یہِ حض چھُ پاک بازن ہٕنٛز یہِ میون یہِ خۭمہٕ۔ بہٕ چھُس نہٕ یژھان کانٛہہ ناپاک گوٚژھ یتھ مجلس منٛز۔ اللهم صل على محمد۔ بہٕ چھُس نہٕ یژھان یِمن با کردار لُکن منٛز گوٚژھ بد کردار شخص آسُن۔ مےٚ سُہ نیٖرِن، مےٚ چھَنہٕ تٔمۍ سٕنٛز ضروٗرت۔ اگر وۄنۍ صُبحن کٔمِس چھُ کال اپ کران؟ دوٚپُن، امام چھُ فرماوان، بہٕ چھُس دپان، عمر سعد سٕنٛدِس لشکرس منٛز گوٚژھ نہٕ کانٛہہ پاک باز آسُن، کانٛہہ صاحبِ کردار آسُن، یہِ نہ سُہ میانہِ سۭتۍ جہنمس۔